قضا روزٕ چھا اَسہِ 1 بجہِ تام پٮ۪وان برنہِ کِنہٕ برابر شام تام؟ نہ بہٕ سحر کھٮ۪نہِ ووٚتھُس کِہیٖنۍ تہِ نہٕ، آیا میون روزٕ چھا صحیح کِنہٕ کِہیٖنۍ تہِ نہٕ؟ اکثرن چھِ سٲنۍ جوان اَسہِ سوال پرٛژھان کہِ اگر حظ مےٚ قضا روزٕ برُن اوس، اَمہِ پتن اوس سحرس مےٚ وۄتھُن سحر کھیٚنۍ، ولی بہٕ گوٚوُس نہٕ سحرس ہُشار کِہیٖنۍ تہِ نہٕ، اَمہِ پتن گوٚوُس ژیٖرۍ پہمتھ ہُشار، آیا میون روزٕ چھا صحیح کِنہٕ کِہیٖنۍ تہِ نہٕ؟ خوب، اتھ خٲطرٕ کرو أسۍ عرض کہِ سحر کھیوٚن چھُنہٕ واجباتو منٛز کِہیٖنۍ تہِ نہٕ، بلکہِ روزٕ درنہٕ خٲطرٕ یۄس چیٖز اَسہِ ضروٗرت چھِ، سۄ چھِ چٲنۍ نیت، چون اِرادٕ۔ اگر ژےٚ کالہٕ یہِ اِرادٕ کوٚرمُت چھی، کالہٕ یہِ نیت کٔرمٕژ چھی کہِ سحرس وۄتھٕ بہٕ تہٕ بہٕ دَرٕ روزٕ، ژےٚ چھی نہٕ سحر کھٮ۪نٕچ ضروٗرت کِہیٖنۍ تہِ نہٕ، ژٕ ہٮ۪کَکھ أتھۍ نیتہِ پٮ۪ٹھ پَنُن روزٕ دٔرِتھ۔ اگرچہِ سحر کھیوٚن مُستحب چھُ، اگرچہِ سحر کھٮ۪نَس واریاہ زیادٕ اجر و ثواب چھِ، ولی اگر نہٕ کانٛہہ ہیوٚک ؤتھِتھ کِہیٖنۍ، سُہ ہیٚکہِ تٔتھۍ رٲژ ہٕنٛز نیتہِ پٮ۪ٹھ، یۄس أمۍ کالہٕ نیت ٲس کٔرمٕژ، روتلہِ نیت ٲس کٔرمٕژ، بہٕ دَرٕ روزٕ، یہِ ہیٚکہِ تٔتھۍ پٮ۪ٹھ پَنُن روزٕ برٛونٛہہ کُن اِدامہٕ دِتھ۔ تہٕ یِتھَے کٔنۍ چھِ یِوان وَننہٕ، قضا روزٕ چھا حظ اَسہِ برابر بَرٕنۍ کِنہٕ یہِ چھُ 1 بَجہِ تام بَرُن؟ یہِ چھُ اَسہِ قضا، أکِس وٲجِب روزَس اَسہِ قضا تَمیُک دیُن۔ یہِ چھُ تِتھَے کٔنٮ۪تھ اَسہِ انجام دیُن، یِتھ کٔنٮ۪تھ اَکھ واجب روزٕ أسۍ انجام دِوان چھِ۔ نہ فقط قضا روزٕ، بلکہِ مُستحب روزٕ تہِ چھِ یِتھَے کٔنٮ۪تھ، یِتھ کٔنۍ واجب روزٕ أسۍ انجام دِوان چھِ صُبحٕچ اذانہِ پٮ۪ٹھ شامچہِ اذانہِ تانٮ۪تھ۔ کٕہٕنۍ روزٕ چھُنہٕ اَسہِ سُہ، یُس اَسہِ 1 بَجہِ تامَتھ پٮ۪وان چھُ انجام دیُن۔